السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یُس تہِ دگدار انسان آسہِ، یِتھٮ۪ن حالاتن منٛز چھُ سُے یِوان برونٛہہ کُن۔ اللہ تعالیٰ تھٲیِن یِمن نوجوانن بصحیح سلامت۔ اَمی بٲے کھٲج أمِس معصوم بچہِ سٕنٛز ڈیڈ باڈی۔ اللہ تعالیٰ تھٲیِن یِمن سلامت، بیٚیہِ کٔرۍزیو أمِس معصوم سٕنٛدِ خٲطرٕ دعایہِ مغفرت۔ ییٚکیٛاہ چھِ تِم سٲتھی، یِمو یہِ بچہِ کھوٚر آز شیٚیہِ دۄہہِ آبس منٛز۔ ییٚکیٛاہ یِم چھِ مٲلۍ پٔتھٕر زٕ، ییٚکیٛاہ گوٚو بیٛاکھ ترٛیٚیِم تہٕ یہِ کیٛاہ گوٚو ژوٗرِم۔ یہِ چھُ مُبارک، ستھ ستھ مُبارک پوٗرٕ وادی کشمیٖرس۔ یِمو کٔر محنت، ہر کٲنٛسہِ کٔر محنت۔ جناب، السلام علیکم۔ وعلیکم السلام۔ کیٛاہ چھُ تُہُنٛد اسمِ شریٖف؟ جناب، فاروق احمد۔ کِتھ کٲٹھۍ کھوٚروٕ تۄہہِ یہِ بچہِ؟ یہِ حظ کوٚر اَسہِ کورُم پڑِ، تَتھ وَنان أسۍ کورُم پڑِ۔ اچھا۔ یہِ حظ اوس سینٹرس۔ مےٚ چھُ لٔڑکہٕ، أمِس دَپے مےٚ، "ژٕ ما گوٚو اوٚتَتھ، ژٕ ہیٚکَکھ مےٚ یِرٕ گٔژھِتھ؟" أمۍ مون نہٕ۔ کِہیٖنۍ۔ ییٚمہِ ساتہٕ تہِ تَتھ منٛز اوس، أمۍ ترٛٲو جناب اَتھٕ، أمِس لوٚگ تٔمۍ سُنٛد نٔر۔ اچھا۔ تہٕ پَتہٕ حظ دورِیوس بہٕ تہِ، مےٚ تہِ آو نہٕ، مےٚ دوٚپ، اگرے بہٕ یِرٕ تہِ گژھٕ۔ سپیٖڈ کیٛاہ ٲس آبَس؟ سپیٖڈ ٲس طوٗفان آبَس، کَلہٕ پیٚٹھۍ ٲس گژھان۔ اچھا، یہِ ؤنۍتو اَسہِ، دۄبجَن پٮ۪ٹھ کوٗتاہ دوٗر اوس یہِ؟ دۄبجَن پٮ۪ٹھ اوس یہِ تقریٖباً 4 کِلوٗمیٖٹر، بس۔ 4 کِلوٗمیٖٹر۔ جناب، تۄہہِ تہِ ٲسوا؟ اہن حظ۔ اہن حظ، آ، بِلکُل۔ جناب، السلام علیکم۔ کیٛاہ چھُ تُہُنٛد اسمِ شریٖف؟ عاشق احمد وانی۔ عاشق احمد وانی۔ اہن حظ، آ۔ آبس منٛز، اصلی کُس ووت آبس منٛز؟ ژٕ یا؟ یہِ ووت آبس منٛز۔ ییٚمۍ سۭتۍ کھول یہِ بچہِ، ییٚمۍ سۭتۍ۔ چلو، پننہِ رنٛگہٕ رنٛگہٕ کٔر محنت ہر کٲنٛسہِ۔ بہٕ وَنہٕ، محنت کٔر ساروی۔ مگر آز اوس عظیٖم تہٕ پاک دۄہ جمعہ محمد صلی اللہ علیہ وسلم۔ سٲری ٲسۍ ودان، مگر اَسہِ پَزِ نۄمن جوانن مُبارک بٲدی پیش کَرٕنۍ، نۄمن جوانن پَزِ اپریشیٹ کَرُن۔ ییٚکیٛاہ چھُ ژوٗرِم جوان۔ مےٚ وَن تہٕ حظ اَکھ کَتھ، ژٕ ما کھوٗژُکھ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ ژٕ سَمجھَس ووٚتھُکھ؟ نہ، نہ، بہٕ کھوٗژُس نہٕ تَتہِ تھَس کِہیٖنۍ۔ مطلب، وٕچھ کیٛازِ، مےٚ دوٚپ، اگر بہٕ وۄنۍ بہٕ تہِ گژھٕ یِرٕ، مگر یہِ بَچہِ ترٛاوَن نہٕ بہٕ اَتٮ۪ن۔ اچھا۔ ٹوٹلی کِہیٖنۍ۔ مےٚ ٲس فلو کیٛاہ اوس آبَس؟ آبَس ٲس واریاہ سپیٖڈ۔ ییٖژاہ ٲس آبَس، مطلب، سپیٖڈ، تَتہِ اوس پَنُن جان تہِ ہیٚکہِ ہا تَتٮ۪ن گٔژھِتھ۔ ییٚلہِ بہٕ توٚتھَن ووتُس، بہٕ چھُس پَلہٕ پَتہٕ وَلہٕ ژھانٛڈان۔ لاسٹَس ییٚلہِ بہٕ أکِس جایہِ ووتُس، مےٚ لَگوو أمِس کَلَس پٮ۪ٹھ سیوٚد اَتھٕ۔ پَتہٕ ییٚلہِ مےٚ آبَن اَتہِ دَکہٕ تہِ دیُت، مطلب، بہٕ کھوٗژُس نہٕ، پَتہٕ کوٚر مےٚ أمِس فاتحہ۔ ژےٚ ٲسیا کینٛہہ رَز وَز گٔنٛڈِتھ؟ نہ، نہ، ٹوٹلی رَزِ بغٲر، رَزِ بغٲر، آ، رَزِ بغٲر۔ اَندَس کِنہٕ منٛزَس؟ یہِ اوس سینٹر دٔریاوَس حظ۔ اچھا، سینٹر دٔریاوَس منٛز آب اوس نیران أمِس پیٚٹھۍ کِنۍ، ژھانٛڈان آسہِ ہن أمِس اَپٲرۍ واریاہ۔ یہِ اوس سا کُنہِ منٛز پھسیومُت؟ پھسیومُت۔ یہِ اوس پَلَس تَل پھسیومُت۔ پَلَس تَل۔ اہن حظ، آ۔ سیٚکھ ویٚکھ ما ٲسمٕژ پٮ۪ٹھ؟ نہ، نہ، سیٚکھ نہٕ بِلکُل، خٲلی پَل اَکھ اوس۔ یہِ بَچہِ کیُتھ اوس؟ زَخٕم ما ٲسۍ، کینٛہہ ما ٲسۍ؟ زَخٕم حظ چھِ أمِس أکسٕے جایہِ، سُہ گوٚو أمِس یہِ کہِ یَتھ۔ اچھا، اَکھ چھِ أمِس ییٚتٮ۪ن، آ، اَتٮ۪ن چھُ تھوڑا أمِس زَدٕ، مےٚ چھُ باسان، یہِ اوس أمی زَدَن اَصلی زیادٕ بنٛد تھوٚومُت۔ اچھا۔ پَتہٕ اوس، ییٚلہِ مےٚ یہِ اورٕ یورٕ پھیُر نا، یہِ کھوٚت نہٕ مےٚ، مےٚ دوٚپ، أمِس واتہِ میٛانہِ دٔسۍ عذاب۔ تُل مےٚ اَتٮ۪س یہِ پَل، اَتھ درٛاے، أمِس اوس کم سے کم پَل لگ بگ 50-60 کِلوٗ پٮ۪ٹھ تہٕ۔ اچھا، اہن حظ۔ یہِ اوس پَلَس تَل اوس آ، پَلَس تَل۔ نٮ۪صٕب اوس یہِ پَلَس تَل۔ تُہۍ کَتہِ چھِو روزان؟ أسۍ چھِ روزان تَتی، أسۍ چھِ لوکَل تَتِکۍ۔ اچھا، آ، ہُرپورے۔ تۄہہِ کیٛاہ چھُو اسمِ شریٖف؟ مےٚ چھُ زُبیر احمد وانی ناو۔ زُبیر صٲب۔ اہن حظ۔ جناب، تۄہہِ کیٛاہ چھُو اسمِ شریٖف؟ محمد آصف۔ اچھا، محمد آصف ڈار۔ یِم چھِ نوجوان۔ أمۍ حظ کوٚڑ یہِ تہٕ گۄڈٕ وٕچھ أمۍ عاشق صٲبَن، أمۍ ترٛوو یورٕ اَتھٕ۔ اچھا۔ دوٚپُن، "یہِ کیٛاہ چھُ؟" بہٕ اوسُس آن سپاٹ، بہٕ چھُس پانہٕ اَپڈیٹ دِوان مگر روڈ اَپڈیٹ۔ اچھا۔ مےٚ وٕچھ آن سپاٹ، ییٚلہِ مےٚ پانہٕ، مےٚ ووٚن، "یِم ما چھِ گِنٛدان؟" تہٕ ییٚلہِ فادرَن أمۍ سٕنٛدۍ تہٕ پَلو کٔڑۍ نٮ۪بر، مےٚ تہِ کٔڑۍ، تہٕ پَتہٕ بُلوو مےٚ شُرٮ۪ن سۭتۍ، یہِ ترٛیٚیِم نفر اوس نہٕ اَسہِ ترٛیٚیو علاوٕ تَتٮ۪ن ٹوٹل۔ پَتہٕ بُلوو اَسہِ آصف صٲب، یُس تَل ووٚتھ، أمِس ٲسۍ زنٛگہٕ آسہٕ أمِس کَنہِ تَل۔ یہِ وَن تہٕ مےٚ ژٕ اَکھ کَتھ، یہِ ڈیڈ باڈی کٔژِ بَجہِ کھٲلوٕ تۄہہِ؟ لگ بگ آسہِ ہا تَمہِ ساتہٕ یِہوٚے 10۔ 10 بجے؟ 10 بجے، 10 بجے برابر۔ 10، 10:30 آسہِ۔ یِم راتھ، یِم چَپنہِ کھۄر۔ یِمن ووٚن مےٚ راتھٕے، مےٚ یُس یہِ بچہٕ آسہِ نہٕ، مطلب، کُنہِ جایہِ سایڈس وایڈس، ییٚلہِ یہِ آسہِ، یہِ چھُ آبہٕ روٚٹمُت کُنہِ جایہِ دَکس منٛز، تَوَے گٔے أمِس چَپَن نیران، نَتہٕ گژھِ ہے نہٕ أمِس بَچَس چَپَن نیرٕ کِہیٖنۍ۔ بیٚیہِ اوس مےٚ ٹارگیٹ اَتھٮ۪ن، مطلب، یہِ کھالن بہٕ، بیٚیہِ اوسُس بہٕ وَنان اَمہِ برونٛٹھ تہِ گَرِکٮ۪ن، مےٚ اوس ہے، ییٚلہِ بہٕ کھالن، سُہ کھالن بہٕ پننہِ اَتھٕ۔ اچھا۔ 4 دۄہ، مطلب، یِم گٔے نا أمِس 6 دۄہ، یِمن 6 دۄہن اوسُس بہٕ گَرِکٮ۪ن وَنان، بہٕ کھالن سُہ پننہِ اَتھٕ۔ اچھا۔ آ، سُلے ییٚلہِ بہٕ درٛاوُس، مےٚ ووٚن أمِس فادرَس، مےٚ وَتھ ژٕ مےٚ سۭتۍ، آز کھالن بہٕ۔ ژےٚ ما ووٚنُے مٲلۍ آب چھُ تیز؟ بس۔ آ، نہ، مطلب، أمۍ ووٚن تیز چھِ، مگر مےٚ مون نہٕ۔ بہٕ ووٚتھُس، کیٛازِکہِ مےٚ ییٚلہِ تٔمِس تھپھ ٲس آمٕژ، بہٕ کَتہِ مانہٕ ہا؟ خوابَس منٛز کٔمِس اوس آمُت؟ خوابَس منٛز اوس آمُت یہِ اَصلی مےٚ۔ پَتہٕ ووٚن مےٚ مٲلِس، مےٚ، سُہ آو مےٚ خوابَس منٛز، مگر ژٕ چھِ سُہ کھالان، ژٕ چھِ سُہ مےٚ کُن پِلناوان۔ اچھا۔ ییٚلہِ بہٕ توٚتھَن ووتُس، بہٕ ووٚتھُس توٚتھَن، مےٚ تُل، مےٚ پِلنو ییٚمِس کُن۔ اچھا۔ خوابَس منٛز اوس مےٚ آمُت یہِ برابر أتۍسٕے۔ ییٚلہِ بہٕ توٚتھَن ووتُس، مطلب، 1 کِلوٗمیٖٹر ژھونٛڈ مےٚ، مےٚ گٔے پننہِ جایہِ، ٹھیٖک، ٹھیٖک، وَن حظ، وَن حظ، وَن حظ۔ أکِس جایہِ گٔے مےٚ تسلیہ، مےٚ ووٚن أمِس، مےٚ دوٚپُس، "یہِ لَبہِ نہٕ وۄنۍ اَتھٮ۪س کِہیٖنۍ۔" ییٚمِس فادرَس ووٚن مےٚ، مےٚ دوٚپُس، "ژٕ تھاو جِگرٕ دوٚر۔" بہٕ اوسُس آبَس منٛز، وٕچھ، تھاو ژٕ نظر، اَتھٮ۪ن کھالَن بہٕ۔ یَتھ ییٚلہِ بہٕ اوٚتھَن ووتُس، أمِس حظ ترٛوو مےٚ ڈایریکٹ کَلَس پٮ۪ٹھ گۄڈٕ اَتھٕ۔ اچھا۔ ییٚلہِ مےٚ کَلَس پٮ۪ٹھ أمِس، وۄنۍ لوٚگُس بہٕ أمِس لَمنہِ، مگر یہِ اوس نہٕ نیران کِہیٖنۍ۔ پَتہٕ کوٚر مےٚ یِمَن سارنٕے آلو، مےٚ دوٚپُس، "ہے، مےٚ سۭتی ییٚتھَس، یہِ چھُ واریاہ پھٔسِتھ تَل بَچہٕ۔" اچھا۔ پَتہٕ ووٚتھ مےٚ فادر تہٕ آبَس منٛزٕے، أمۍ کٔر کٲم، أمۍ کٔر مےٚ تھَپھ، مےٚ کٔمِس تھَپھ بہٕ تہِ بَچَس۔ اچھا۔ پَتہٕ ووٚتھ یہِ تہِ، یہِ تہِ، یِمو حظ پھیُر اَتٮ۪ن یہِ پَل تہٕ پَتہٕ اوٚن مےٚ یہِ اَتہِ پٮ۪ٹھ کھۄنہِ منٛز تُلِتھ۔ پَلو ٲسۍ أمِس لٲگِتھ برابر پَلو؟ پَلو اوس أمِس ٹی شٲرٹ یوتُے خٲلی لٲگِتھ، بَس۔ اچھا، ٹی شٲرٹ۔ آ، یُس أمِس مطلب ٹرٛاوزَر واوزَر اوس، سُہ اوس نہٕ أمِس لٲگِتھ بِلکُلٕے نہٕ کِہیٖنۍ۔ اگر بہٕ کَتھ کَرٕ، یا اوس چَلان ریسکیو اوس چَلان۔ پننہِ آیہِ، مطلب، ژٕ ما پننہِ آیہِ بامبریوُکھ وامبریوُکھ؟ نہ، نہ، بہٕ بامبریوُس نہٕ کِہیٖنۍ۔ مےٚ ٲس پَے، اگر بہٕ یِرٕ تہِ گژھٕ اَتٮ۪ن، بہٕ گژھٕ نٮ۪صبَس، البتہ بہٕ کھَسہٕ اَتٮ۪ن۔ اچھا۔ ییٖژہن ٲس مےٚ پَے، ییٚلہِ مےٚ بَچَس آیہِ تھَپھ، پَتہٕ گوٚوُس بہٕ تھوڑا یِرٕ، نٮ۪صبَس تام گوٚوُس بہٕ یِرٕ۔ مگر تیٚلہِ تہِ ترٛوو نہٕ مےٚ بَچہِ، بَچہِ کھور مےٚ اَتھَس۔ مطلب، مےٚ گیُنٛد، مطلب، بہٕ اوسُس دَپان، اگر بہٕ یِرٕ گژھٕ، بہٕ گژھٕ یِرٕ، میون چھُنہٕ ٹٮ۪نشَن کِہیٖنۍ۔ اَسہِ چھُ واریاہ دُکھ۔ ییٚلہِ أمِس 6 دۄہ گٔے، کالہٕ پگاہ گٔے أسۍ مطلب یِم 12 دۄہ، مےٚ اوس واریاہ دُکھ، بہٕ اوسُس دَپان مطلب یہِ گوٚژھ کٲنٛسہِ نَتہٕ کٲنٛسہِ کھَسُن۔ تَتٮ۪تھ کۭتیٛاہ ٲسِو تُہۍ تَتھ سپاٹس پٮ۪ٹھ؟ تَتٮ۪ن ٲسۍ ٹوٹل ٲسۍ تَمہِ ساتہٕ یِم زٕ، بیٚیہِ اوسُس بہٕ آبَس منٛز آلریڈی ووٚتھمُت، آبَس منٛز اوس مےٚ یہِ آلریڈی کھولمُت، تھپھ ٲس مےٚ أمِس تھٲومٕژ مَستَس کٔرِتھ۔ گَرَس منٛز کُس کُس چھُے ژےٚ؟ گَرَس منٛز چھِ مےٚ فادر، بیٚیہِ گوٚو مےٚ بوے۔ پانہٕ کیٛاہ چھُ کران؟ پانہٕ کران یِہوٚے ژوٗنٛٹھۍ کٲم حظ۔ یہِ چھُ مُبارک ییٚمِس نوجوانس اللہ تعالیٰ سُنٛد۔ یہِ چھُ ستھ ستھ مُبارک۔ یہِ چھُ مُبارک، یہِ چھُ مُبارک۔ دُکھس منٛز چھِ برابر یِمن فیملی شریٖک، یہِ چھِ برابر اَتھ دُکھس منٛز شریٖک۔ مگر ییٚمۍ نوجوانن یِمو کٔر ہمت، یہِ بچہِ کھالنس منٛز گٔے کامیاب۔ سُہ آبس چھِ سپیڈ واریاہ زیادٕ ٲسمٕژ، مگر ستھ ستھ مُبارک ہُرپور کٮ۪ن لُکن، ستھ ستھ مُبارک پوٗرٕ وادی کشمیٖرس۔ ہر کٲنٛسہِ کٔر محنت، چاہے لوکل، چاہے SDRF، چاہے NDRF، چاہے حمزہ ڈوڈا، چاہے جموں کشمیر پولیس، تمامو کٔر محنت۔ مگر یہِ چھُ لاسٹس، اگر بہٕ تۄہہِ ونہو، یہِ چھُ آسان مُقدر۔ گۄڈٕ بوٗزِو، یہِ چھُ آسان مُقدر چھُ آسان۔ مگر ییٚمِس اوس قٕسمتس بِچارس، یہِ اوس أمِس اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ۔